پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ پٲکِستان چھِ مسلہٕ کشمیٖرُک اکھ اہم تہٕ بُنیٲدی فریق آسنس سۭتۍ سۭتۍ کٲشرٮ۪ن ہُنٛد وکیل تہٕ پُشت بان آسنہٕ کہِ حیثیت کٲشرٮ۪ن ہٕنٛزِ حقہِ خود ارادیت تحریٖکہِ علی الاعلان اخلٲقی، سیٲسی تہٕ سفارتی لحاظ حمایت تہٕ مدد جٲری تھٲوِتھ۔ 5 اگست سنہٕ 2019 کِس مقبوضہٕ جوٚم تہٕ کٔشیٖرِ حوالہٕ بھارتی غٲر جمہوٗری تہٕ یک طرفہٕ اقدامس 3 ؤری سپدن کِس موقعس پٮ۪ٹھ آو یَوٕ 5 اگست یومِ استحصال کشمیر کِس موقعس پٮ۪ٹھ بیٚیہِ اکہِ لٹہِ پٲکِستٲنۍ قوم کہِ طرفہٕ کٲشرٮ۪ن سۭتۍ بھرپوٗر اظہار یکجہتی کرنہٕ۔ پٲکِستان کٮ۪ن تمام بڑٮ۪ن بڑٮ۪ن شہرن منٛز آیہِ یومِ استحصال کشمیر حوالہٕ احتجاجی ریلی، جلسہٕ جلوس کٔڑِتھ بھارتی حکوٗمتہٕ کِس غٲر جمہوٗری یک طرفہٕ اقدامٕچ نہ صرف مذمت کرنہٕ، بلکہِ پٲکِستٲنۍ قوم کہِ طرفہٕ آو کٲشرٮ۪ن یہِ یقین دہانی تہِ کرنہٕ زِ پوٗرٕ پٲکِستٲنۍ قوم چھِ کٲشرٮ۪ن شانہ بشانہ کھڑا۔ پٲکِستان کہِ طرفہٕ 5 اگستُک دۄہ یومِ استحصال کشمیر مناونُک مقصد ییٚتہِ کٲشرٮ۪ن تا حصوٗلِ آزٲدی پٲکِستان کہِ طرفہٕ حمایت تہٕ مدد جٲری تھاونُک عزم دۄہراوُن اوس، تتہِ آو 5 اگست یومِ استحصال کشمیر منٲوِتھ بھارتس سان پوٗرٕ دُنیاہس یہِ واضح پیغام تہِ دِنہٕ زِ کٲشِرۍ تہٕ پٲکِستان چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ حوالہٕ 5 اگست سنہٕ 2019 کِس یک طرفہٕ اقدامس سان کٲشرٮ۪ن ہٕنٛزِ تحریٖکہِ آزٲدی ختم کرنہٕ کٮ۪ن تمام بھارتی یچھ اقداماتن مسترد کران۔ وزیر اعظم پٲکِستان جناب میاں محمد شہباز شریفن ووٚن یومِ استحصال کشمیر کِس موقعس پٮ۪ٹھ زِ یہِ چھِ حکوٗمتِ پٲکِستانُک اصوٗلی تہٕ قومی موقف زِ یوٚتام نہٕ کٲشرٮ۪ن حقہِ خود ارادیت کِس اصوٗلس تحت اقوامِ متحدہ چٮ۪ن پاس کرنہٕ آمژن قراردادن تحت پننہِ مستقبلُک فٲصلہٕ کرنُک موقعہٕ فراہم سپدِ، توٚتام تھاوِ پٲکِستان کٲشرٮ۪ن پرٛٮ۪تھ لحاظ حمایت تہٕ مدد جٲری۔ پٲکِستٲنۍ فوج کہِ طرفہٕ تہِ آیہِ یَوٕ یومِ استحصالِ کشمیر کِس موقعس پٮ۪ٹھ کٲشرٮ۪ن یہِ یقین دہانی کرنہٕ زِ پٲکِستٲنۍ فوج چھِ ٲخری فوجی تہٕ ٲخری گولہِ تام کٲشرٮ۪ن حقہِ آزٲدی دیاناونہٕ حوالہٕ لڑنہٕ باپتھ تیار۔ کٲشرٮ۪ن چھِ یقین کٲمل زِ پٲکِستان کہِ حمایت تہٕ مدتہٕ سۭتۍ گژھن تِم بھارتی جبری غلٲمی نِش آزٲدی حٲصِل کرنس منٛز ضروٗر کامیاب۔ اَمی یَس تہٕ پَژھِ سۭتۍ چھِ کٲشِرۍ بھارتی جبری غلٲمی نِش نجات حٲصِل کرنہٕ باپتھ پنٕنۍ لازوال جدوجہد جٲری تھٲوِتھ۔